Subscribe our YouTube channel Your Impression and press the bell icon for latest updates. السلام علیکم کلاس 8th students. آز چھِ اَسہِ پَرٕنۍ پویِم بینگل سیلٲرس۔ بینگل چھو تۄہہِ پاے، یِم گٔے چوٗڑیاں یَتھ چھِ وَنان، یَتھ بٔنٛگرِ چھِ کٲشِر پٲٹھۍ وَنان بٔنٛگرِ۔ سیلٲرس گٔے یِم کٕنَن وٲلۍ چھِ آسان، بٔنٛگرِ کٕنَن وٲلۍ۔ بٔنٛگرِ کٕنَن وول چھُ وَنان کیٛاہ تام، کیٛاہ چھُ وَنان؟ تُہۍ تھٲیِو خیال یہِ کیٛاہ چھُ وَنان۔ بٔنٛگرِ کٕنَن وول چھُ وَنان، Bangle sellers are we، أسۍ چھِ بینگل سیلٲرس۔ Who bear, who bear our shining loads, shining loads. Shining loads گوٚو چمکوٕنۍ لوڈ چھِ آسان یِم، یُس اَسہِ پٔتمہِ بوج چھِ أسۍ آسان یہِ بٔنٛگرٮ۪ن، یہِ چھُ آسان چمکوُن۔ To the temple fair, to the temple fair، أسۍ ہسا چھِ نِوان یہِ کَتھ، کوٚت؟ Temple fair. یُس یہِ مٔنٛدِر چھُ آسان، تَتہِ مٲلہٕ چھِ لگان، أسۍ چھِ یِم توٗرۍ نِوان کٕننہِ۔ یہِ کُس چھُ وَنان؟ یہِ چھُ وَنان بینگل سیلر، یُس یہِ بٔنٛگرِ کٕنن وول چھُ آسان، یہِ چھُ وَنان یِہوٚے۔ کیٛاہ چھُ وَنان؟ زِ أسۍ ہسا چھِ پَنٕنۍ یِم بٔنٛگرِ نِوان کٕننہِ کوٚت؟ مٔنٛدِرَن منٛز یِم کیٛاہ چھِ لگان؟ مٲلہٕ۔ اَمہِ پَتہٕ چھِ یِم کران ایڈوَرٹایز۔ یِتھ کٲٹھۍ پرٛٮ۪تھ کانٛہہ چھُ کران ایڈوَرٹایز کُنہِ چیٖزَس، یِتھَے کٲٹھۍ چھِ یِم تہِ کران کیٛاہ؟ ایڈوَرٹیٖزمٮ۪نٛٹ۔ ایڈوَرٹیٖز کَتھ چھِ یِم کران؟ بٔنٛگرٮ۪ن۔ کیٛاہ؟ Who will buy these delicate؟ ہے، کُس ہسا ہیٚیہِ؟ کُس ہسا ہیٚیہِ؟ یِم ہسا چھِو نازُک، ڈیلِکیٹ۔ کیٛاہ؟ نازُک چھِ سانہِ یِم بٔنٛگرِ۔ أسۍ چھِ کٕنان کیٛاہ؟ نازُک۔ برایٹ، چمکوٕنۍ۔ بیٚیہِ ہسا چھِو کیٛاہ؟ چمکوٕنۍ۔ Rainbow tinted circles of light. یِم ہسا یِم بٔنٛگرِ، یِم چھِو یِم گول دٲیرٕ، چھِنہ، یِم چھِ آسان گولَس منٛز۔ یِم ہسا چھِ رینبو، یِمن چھُ ستھ کلر، ستن کلرن منٛز چھُ اَسہِ یِم بٔنٛگرِ۔ یِم چھِ یِم اَکہِ قٕسمٕکۍ ایڈوَرٹیٖز کڑان، یِم ہٮ۪وان وٲلۍ چھِ آسان یِمن برونٛٹھ کَنہِ۔ یہِ چھُ بیٚہوان، دَپان چھُکھ، وٕچھِو سا، اَسہِ ہسا چھُ بَڑٕ نازُک، چمکوٕنۍ ستھ رنٛگ وٲلۍ کیٛاہ؟ یِم بٔنٛگرِ۔ Lustrous tokens of radiant lives. یۄس یہِ پویِم چھِ، یہِ چھِ لیٚچھمٕژ سروجنی نایڈوٗوَن۔ کٔمۍ؟ سروجنی نایڈوٗ۔ أمۍ چھِ اَتھ منٛز کٔرمٕژ، یۄس یہِ أکِس ہِندُستانٕچ یۄس یہِ زنان چھِ آسان، یہِ وُمٮ۪ن چھِ آسان، أمِس منٛز کٕم کٕم سٹیج چھِ یِوان، یہِ چھِ یِہوٚے اَتھ منٛز ہاوان زِ کِتھ کٲٹھۍ کٕم کٕم سٹیج چھِ یِوان۔ تہٕ یہِ چھُ بٔنٛگرٮ۪و ذٔریعہٕ ہاوان زِ تِمن بٔنٛگرٮ۪ن کِتھ کٲٹھۍ کُس کُس کَمہِ ساتہٕ کلر چھُ آسان، ڈِزاین چھُ آسان یِمن زنانن پسنٛد۔ أمۍ چھِ کٔرمٕژ اَتھ منٛز أکِس زنانہِ ہٕنٛدۍ یِم سٹیج زندگی منٛز چھِ یِوان، لایفہِ منٛز، تِم چھِ أمۍ کٔرمٕتۍ اَتھ منٛز represent. Lustrous tokens of radiant lives. یہِ چھُ وَنان یہِ بٔنٛگرِ کٕنن وول یِمن کیٛاہ؟ یِم ہسا چھِو چمکوٕنۍ نِشانہِ۔ لسٹوریس ٹوکنز، لسٹوریس ٹوکنز۔ یہِ چھِ لسٹوریس ٹوکنز چھِ، یہِ گٔے چمکیٖلی نِشانہِ، چمکیٖلی نِشانہِ۔ Of radiant lives, of radiant lives. For happy daughters and happy wives. ییٚتہِ پٮ۪ٹھ یوٚتَس دَپان چھُس، یِم ہسا چھِ چمکوٕنۍ نِشٲنۍ۔ کٕم؟ بٔنٛگرِ۔ بٔنٛگرِ چھِ چمکوٕنۍ نِشٲنۍ۔ کَمہِ خٲطرٕ؟ ریڈینٹ لایِوٕز، خُشوٕنۍ لایفہِ خٲطرٕ۔ یِم تِم تۄہہِ کورِ چھِو، یِم تۄہہِ زنان چھِو، تِم ہسا گژھن اَمہِ سۭتۍ کیٛاہ؟ واریاہ خۄش، اگر تُہۍ تِمن یِم بٔنٛگرِ أنِو۔ یِم کُس چھُ وَنان؟ یہِ چھُ کران اَکہِ قٕسمُک ایڈوَرٹیٖزا کُس؟ یُس یہِ بٔنٛگرِ کٕنن وول چھُ آسان، یہِ چھُ وَنان اَتھ منٛز یِمن یہِ چھُ کٕنان چھُ، دَپان چھُکھ، میٛانہِ یِم بٔنٛگرِ چھِ یِژھ، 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 ؤلِو، یِمو سۭتۍ گژھِ، تُہۍ نِیِو یِم، یِمو سۭتۍ گژھِ نہٕ، یِم چھِ بنامژٕ اَننہٕ کَمہِ خٲطرٕ؟ خۄشوٕنۍ یِمن کورٮ۪ن خٲطرٕ، خۄشوٕنۍ زنانن خٲطرٕ، تَمہِ سۭتۍ گژھِ نہٕ یِم خۄش۔ اَمہِ پَتہٕ چھُ گۄڈٕنیُک سٹیج گژھان أمِس، یِم یِم زنانہِ ہِنٛز یۄس أمۍ اَتھ منٛز لایف چھےٚ کٔرمٕژ۔ اَمہِ پَتہٕ چھُ گژھان گۄڈٕنیُک سٹیج۔ یہِ سٹیج کیٛاہ چھُ؟ اَمہِ پَتہٕ چھُ وَنان، Some are meet for maiden's rest. Maiden's rest کیٛاہ گوٚو؟ میڈن گوٚو اَتٮ۪ن اَن میریٖڈ، اَن میریٖڈ وُمٮ۪ن۔ یۄس اَکھ سۄ زنان چھِ آسان، ییٚمِس نہٕ وُنہِ خانٛدر چھُ آسان کوٚرمُت کینٛہہ، اَن میریٖڈ وُمٮ۪ن۔ ریسٹ کیٛاہ گوٚو؟ ریسٹ گوٚو ہوٚژ۔ گوٚو، یِم یِم بٔنٛگرِ ہسا چھُ آمژٕ، سم، کینٛہہ، تِم ہسا چھِ آمژٕ بناونہٕ کَمہِ خٲطرٕ؟ میڈنز ریسٹ۔ تٔمِس ۂژِس خٲطرٕ ییٚمِس وُنہِ خانٛدر، یَتھ وَنان چھِ کُنواری، ہاں؟ کُنواری لڑکی چھِنہ آسان، یِمن خانٛدر چھُ آسان کَرٕنۍ، تِہنٛدے۔ Silver and blue as a mountain mist. تِمن ہسا چھُ کلر کیٛاہ؟ سِلور تہٕ بِلیوٗ۔ چاندنی، چاند کلر تہٕ بِلیوٗ، نیوٗل کلر۔ زن ہسا چھُ کیٛاہ؟ یُس یہِ دھُنٛد چھُ آسان کمِچ؟ ییٚمِچ، ماوُنٹین، یُس أکِس اکھ پہاڑ چھُ آسان، تَمِچ یۄس، ییٚلہِ وُنر چھِ کھسان، تَمہِ چیٖزن ہسا چھُ تِتھَے کٲٹھۍ، تیُتھُے کلر ہسا چھُ یِمن کٕمن؟ بٔنٛگرٮ۪ن۔ Some are flushed like the buds that dream. کینٛہہ ہسا چھو یِم بٔنٛگرِ، کینٛہہ چھو فلشڈ، یِم ہسا چھُ ریڈ، پِنک تہٕ ریڈ کلر، یِتھ کٲٹھۍ سُہ بڈ چھُ نیران، بڈ۔ تۄہہِ آسِوٕ وٕچھمُت، اگر یُس پوشہٕ کُلِس چھُ سُہ بڈ نیران، سُہ کوٚٹ ہیوٗ، تَتھ چھُ آسان سُہ وۄزُل کلر ہیوٗ، پِنک کلر ہیوٗ گۄڈٕ، پوشہٕ کُلِس۔ دَپان that dream, یُس ہسا کیٛاہ خواب چھُ وٕچھان۔ اَتٮ۪ن کیٛاہ چھُ یہِ بڈٕز؟ یُس یہِ بڈ چھُ أمۍ اَتٮ۪ن لیوٚکھمُت، یہِ گٔے یۄس یہِ لۄکٕٹ یہِ، اَتٮ۪ن یہِ، یُس یہِ گۄڈٕنیُک سٹیج چھُ آسان کورِ، ییٚتٮ۪ن یہِ گٔرل چھِ آسان، فرٛٮ۪ش گٔرل چھِ آسان یہِ۔ یہِ بڈٕز گوٚو أتی، ییٚتٮ۪ن یہِ اَصلی کوٗر چھِ آسان، مان ژٕ۔ That dream, یۄس خواب چھُ آسان یہِ وٕچھان۔ کۄس؟ یۄس یہِ کوٗر چھِ آسان، یہِ چھِ آسان خواب وٕچھان۔ کیٛاہ؟ On the tranquil brow of woodland stream. اَتٮ۪ن چھُ گۄڈٕ وَنان، یُس یہِ کوٚٹ چھُ نیران، پوشہٕ کُلِس کَتٮ۪ن چھُ نیران؟ أکِس خاموشی کِنارا، یُس خاموش اَکھ ژھۄپہٕ کِنارٕ چھُ آسان کَتٮ۪ن؟ أکِس، یُس یہِ وُڈلینڈ سٹریٖم چھُ آسان، نٔدی، سٹریٖم گٔے نٔدی، وُڈلینڈ گوٚو جنٛگل۔ جنٛگلہٕ کِس أکِس نٔدی منٛز چھِ اَکھ یُس یہِ بَڑٕ خاموشی سان أکہِ کُلہِ، پوشہٕ کُلِس نیران کیٛاہ؟ بَڑ۔ اَتٮ۪ن چھُ یہِ، اَتٮ۪ن یُس یہِ بَڑ چھُ، مےٚ ووٚن گۄڈٕنیتھٕے، یہِ چھُ کیٛاہ؟ زنان، گٔرل۔ یہِ چھِ گٔرل، یہِ چھِ آسان ڈرٛیٖم کران۔ یہِ کیٛاہ چھِ آسان ڈرٛیٖم کران؟ یہِ چھِ آسان پننہِ میریج ہٕنٛدۍ اِمیجِن کران، مےٚ چھُ خانٛدر، مےٚ چھُ یِتھ کٲٹھۍ، بہٕ کرٕ خانٛدر۔ یہِ چھُ آسان اکھ أمِس الگٕے خوشی اَمہِ ساتہٕ۔ یہِ چھُ اَتٮ۪ن أمۍ، یُس یہِ سروجنی نایڈوٗ چھِ، بَڑس اَتٮ۪ن أمۍ چھِ یِمٕے رِپرٛزنٛٹ کٔرمٕژ اَتٮ۪ن یہِ گٔرل، یُس یہِ ڈرٛیٖم چھِ آسان وٕچھان چھِ آسان یہِ پننِس گرس منٛز یُس ییٚمہِ ساتہٕ چھِ آسان یہِ بَڑٕ خاموشی سان چھِ آسان تہٕ یہِ چھِ آسان وٕچھان کیٛاہ؟ خواب، مےٚ کَرن خانٛدر، پَتہٕ گژھِ یِتھ کٲٹھۍ خوشی یِنۍ مےٚ، ہُہ یہِ چھُ آسان أمِس۔ اَمہِ پَتہٕ چھُ some are aglow with the bloom that cleaves to the dimpled glory of newborn. Some are aglow, کینٛہہ چھِ یِتھ کٲٹھۍ چمکان، that bloom cleaves to the dimpled glory of newborn leaves. یِم نیوٗ بارن لیٖوٕز چھِ آسان، تِم کیٛاہ چھِ آسان؟ تِمن کیٛاہ کلر چھُ آسان؟ گرٛیٖن۔ گوٚو کینٛہہ ہسا چھُ چمکان تِتھ کٲٹھۍ، تِم چھِ کیٛاہ؟ Green colour. گوٚو یہِ اَسہِ وٕچھ گۄڈٕنیتھٕے، یہِ چھِ اَتٮ۪ن گۄڈٕنیتھ، یِم چھِ، یِم بٔنٛگرِ یِم وَنان چھِ، یہِ چھُ اَمہِ ساتہٕ وَنان کٕمَن؟ یِمَن خانٛدر چھُ آسان وٕنہِ کَرنَے۔ اَتہِ پٮ۪ٹھ کَنہِ پَران میڈنٕز، گوٚو یہِ چھِ بٔنٛگرِ وٕنکیٚس وَنان کٕمَن؟ یُس یہِ بٔنٛگرِ وول چھُ وَنان، یہِ چھُ وَنان کٕمَن خٲطرٕ یہِ؟ یہِ چھُ وَنان یِمَن خانٛدر چھُ وٕنہِ کَرنَے، تِمنٕے، تِمَن چھُ دَپان، تۄہہِ خٲطرٕ چھُ سِلوَر، بِلیوٗ یا گرٛیٖن۔ گرٛیٖن کلر ہسا چھُ مےٚ، تِکیٛازِ گرٛیٖن کلر چھِ زیادٕ یِمٕے لاگان، گرٛیٖن، سِلوَر، ییٚمہِ ساتہٕ یہِ کیٛاہ چھِ آسان، ییٚمہِ ساتہٕ أمِس خانٛدر چھُ آسان کرُن، ییٚمہِ ساتہٕ یہِ لڑکی چھِ آسان وۄنۍ۔ گوٚو، یہِ ہسا چھِ أمِس وَنان کہِ یِتھ کٲٹھۍ چھُ چمکان اَجہِ کیٛاہ؟ یہِ زَن چھُ آسان نوٚو، زَن نوٚو پوش یُتھ کھِلان چھُ آسان، چمکان آسان، ییٚلہِ نوٚو پوش نیران تِتھَے کٲٹھۍ۔ Some are like fields of sunlit corn. Some are like fields of sunlit corn. کینٛہہ ہسا چھُ وۄنۍ۔ اَمہِ پَتہٕ چھُ یِوان دوٚیِم۔ اَمہِ پَتہٕ ییٚلہِ گۄڈٕنیتھ چھِ أکِم سٹیج، اَمہِ پَتہٕ چھِ دوٚیِم سٹیج۔ کینٛہہ ہسا چھُ آسان فیٖلڈٕس آف سَنلِٹ کارن۔ ییٚمہِ ساتہٕ أکِس سَنلِٹ کارن، کارن گوٚو مکٲے، سَنلِٹ گوٚو ییٚلہِ تَتھ لایٹ چھِ پٮ۪وان، پَتہٕ چھِ سۄ، ییٚلہِ تَتھ لایٹ چھِ پٮ۪وان، تِم گٔے ڈوٗر۔ تِمن چھُ ویلو کلر ہیوٗ بَنان پَتہٕ۔ کیٛاہ؟ ویلو کلر تِمن مکایہِ کُلٮ۪ن ڈوٗرِس۔ دَپان کینٛہہ ہسا چھُ تِژھے، meet for bride on bridal morning. یہِ کَمہِ خٲطرٕ چھِ آمژٕ بَناونہٕ؟ برایڈ۔ برایڈ کیٛاہ گٔے؟ برایڈ گٔے مہرِنۍ، دُلہن۔ دُلہن۔ گوٚو، یہِ ہسا چھُ برایڈس۔ کٔمِس خٲطرٕ آمژٕ بَناونہٕ؟ برایڈ، مہرنہِ خٲطرٕ، تٔمۍ سٕنٛز، یُس مہرنیُک صُبح چھُ آسان۔ برایڈل مارنِنٛگ گوٚو پہلی صُبح یا گۄڈٕنیُک دۄہ یُس یا گۄڈٕنیُک صُبح چھُ تٔمِس آسان، تَمے خٲطرٕ، تٔمِس مہرنہِ خٲطرٕ چھِ یِم کٕم؟ یِم ویلو کلرچہِ بٔنٛگرِ آمژٕ بناونہٕ۔ سم، کینٛہہ ہسا چھُ like the flame of her marriage fire۔ کینٛہہ ہسا چھُ یُس تٔمِس، ییٚلہِ تٔمِس خانٛدر چھُ آسان، تَتہِ یُس تٔمِس منٛز یُس فایرس یُتھ آسان کلر، یُس فلیم چھُ آسان، تَتھ چھُ آسان ریڈ کلر۔ کینٛہہ ہسا چھُ ریڈ کلرچہِ۔ فلیم گٔے ریٚہہ، میریج فایر گوٚو خانٛدرُک یُس نار چھُ آسان۔ أمِس چھُ اَتھ منٛز اکھ پیشن آسان أمِس کورِ۔ کَمیُک؟ خانٛدرُک۔ مےٚ گژھِ خانٛدر، وۄنۍ چھِ مےٚ نوٚو ہسبنٛڈ یی مےٚ، پَتہٕ آسن مےٚ شُرۍ، یا پَتہٕ آسہِ مےٚ نٔیِس گرَس منٛز چھُ مےٚ گژھُن، تَتہِ آسہِ، أمِس چھُ آسان اکھ پیشن أمِس وُمین ییٚلہِ أمِس خانٛدر چھِ کران۔ گوٚو ریڈ، اَتٮ۪ن چھُ یہِ فلیم یُس یہِ چھِ ریڈ کلر بینگلز۔ Rich with the hue of her heart's desire، یا ہارٹٕس ڈِزایَر تہِ چھُ اَتٮ۪ن کیٛاہ، یُس أمِس خواہِش چھِ آسان، یہِ چھِ آسان ریڈ کَلر، یہِ چھِ ریڈ کَلر أمۍ کوٚرمُت بٔنٛگرِ۔ یِم أمِس کَلر یِم آسان چھِ ہارٹٕس ڈِزایَر، یُس أمِس دِلَس منٛز یِم خواہِش چھِ آسان نا، مےٚ گژھِ وۄنۍ خانٛدر، یہِ چھُ آسان واریاہ دٮ۪ماغَس منٛز چَلان، دِلَس منٛز یہِ نٔے گَرِکۍ یِن مےٚ وۄنۍ، مےٚ چھُ تَتہِ نٔے اَنکَل آسن مےٚ الگ، تَتہِ آسن مےٚ father in law, brother in law, mother in law, husband آسٮ۪م۔ گوٚو یہِ چھِ، أمِس چھِ آسان یِم واریاہ خوٲہِش اَمہِ پَتہٕ۔ ٹِنکلِنٛگ، پَتہٕ چھُ وَنان یہِ یِمَن کیٛاہ؟ ٹِنکلِنٛگ، یِم ہسا چھِو کیٛاہ؟ ٹِنکلِنٛگ۔ یِم ہسا چھِو کھنہٕ کھناتی، لیوٗمنیس، چمکوٕنۍ، ٹٮ۪نڈر، صاف، کٕلیر۔ یِم ہسا چھِو کیٛاہ؟ یہِ چھُ وَنان یہِ کُس؟ یہِ کُس چھُ وَنان؟ یہِ ایڈوَرٹیٖزمٮ۪نٛٹ کُس چھُ کَران؟ یہِ چھُ کَران، یُس یہِ بٔنٛگرِ کٕنَن وول چھُ آسان۔ Like her bridal laughter and bridal tear۔ برابر ہسا چھُ کِس؟ زَن چھُ bridal laughter and bridal tear۔ ییٚتٮ۪ن کیٛاہ چھُ یہِ؟ برٛایڈَل لافٹَر، برٛایڈَل لافٹَر، یُس یہِ برٛایڈ چھِ آسان، دُلہن چھِ آسان، مہرِنۍ چھِ آسان، أمِس چھِ آسان خوشی، برٛایڈَل لافٹَر۔ کیٛاہ خوشی چھَس آسان؟ مےٚ ہسا چھُ وۄنۍ خانٛدر، مےٚ چھُ خانٛدر، مےٚ چھُ ہسبنٛڈ، مےٚ چھُ أکِس نٔیِس گرس منٛز گژھُن، مےٚ چھُ تَتہِ یہِ ہُہ، گوٚو، یہِ چھِ آسان اکھ زبردست خوشی خانٛدرٕچ۔ مگر أتی چھُس آسان ٹِیٲرٕس، برٛایڈَل ٹِیَر۔ ٹِیَر کیٛاہ گوٚو؟ ٹِیَر گٔے آنسوٗ، اوٚش۔ اَکہِ سایڈٕ چھِ آسان اَسان، مےٚ چھُ خانٛدر، مےٚ چھُ نوٚو، بہٕ گٔژھٕس اَصٕل باسٕنۍ، بہٕ گٔژھٕس چمکٕنۍ، مےٚ چھُ نٔیِس گرس منٛز گژھُن، مےٚ آسہِ تَتہِ نوٚو ہسبنٛڈ، مےٚ آسن تَتہِ نٔے نٔے گرِکۍ آسن مےٚ۔ مگر أتی چھِ آسان أمِس کیٛاہ؟ ٹِیَر، اوٚش تہِ وَسان۔ کیٛازِ؟ أمِس کیٛازِ چھِ آسان غم؟ تِکیٛازِ أمِس چھِ پٮ۪وان پَنٕنۍ یِم پیرَنٹٕس چھِ آسان، یِمو یہِ رٔچھمٕتۍ چھِ آسان، یِم چھِ أمِس پٮ۪وان ترٛاوٕنۍ۔ چھِس نا پٮ۪وان ترٛاوٕنۍ؟ گوٚو أتی، أمِس چھُ پٮ۪وان یہِ اَکھ گَرٕ ترٛاوُن، بیٚیِس گَرَس منٛز گژھُن۔ گوٚو أمِس چھِ آسان أتی۔ یِم ہسا یِم بٔنٛگرِ چھِ، یِم زَن چھِ یِتھے، یِم ہسا چھِ بَنیمژٕ کیٛاہ؟ یُس یہِ برٛایڈَل لافٹَر چھِ آسان، أتی چھِ سۄ اَسان، أتی، أمِس چھِ آسان اَکہِ سایڈٕ خوشی، بیٚیہِ سایڈٕ چھِ آسان غم۔ گوٚو یہِ اوس دوٚیِم سٹیج، یہِ اوس دوٚیِم سٹیج، یُس ییٚمہِ ساتہٕ أمِس، أکِس، یُس ہِندُستانٕچ ووٗمٮ۪ن چھِ آسان، أمِس چھِ کیٛاہ خانٛدر گژھان۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم stage, some are purple, some are purple۔ کینٛہہ ہسا چھُ بینگن colour and gold flecked grey۔ کینٛہہ ہسا چھُ سۄنہری، یُس سُہ سۄنہری تِم بورِ لۄکچہِ آسان، تِم چمکوٕنۍ، تِم کٔٹۍ۔ کینٛہہ ہسا چھُ تِژھٕ، یہِ کُس چھُ وَنان؟ بینگل سیلر چھُ وَنان، کینٛہہ ہسا چھُ بینگن کلر، کینٛہہ ہسا چھُ سۄنہٕ colour. For she who has journeyed through his life midway۔ یِم کٕمن خٲطرٕ چھُ وۄنۍ؟ یِم چھِ تِمن زنانن خٲطرٕ، ہو ہیز جٔرنیڈ، یِمو سفر چھُ کوٚرمُت زندگی ہُنٛد مِڈوے، یِم وٕنکیٚس یِمن نٮ۪صٕف زندگی چھِ کیٛاہ گُزٲرمٕژ۔ کیٛازِ خانٛدرٕ پتہٕ، یہِ چھُ اَمہِ پتہٕ خانٛدرٕ پتہٕ سٹیج، خانٛدرٕ پتہٕ چھِ آسان أمِس شُرۍ، أمۍ چھِ آسان رٔچھمٕتۍ، گوٚو أمۍ چھُ آسان سفر کوٚرمُت زندگی ہُنٛد کیٛاہ؟ نٮ۪صٕف۔ گوٚو یہِ چھُ وَنان یِم ہسا چھُ کٔمِس خٲطرٕ؟ یِم بینگنی کلر تہٕ سۄنہٕ کلر چھِ بٔنٛگرِ، یِم ہسا چھُ کٔمِس خٲطرٕ؟ یِم ہسا چھُ تٔمِس زنانہِ خٲطرٕ، ییٚمہِ زندگی ہُنٛد نٮ۪صٕف سفر چھُ مۄکلومُت کٔرِتھ۔ Whose hands have cherished، یِہِنٛدیو اَتھو چھِ پٲلمٕتۍ، جن کے ہاتھوں نے پالا ہے کیا، whose love has blessed، یِہِنٛدِ لَو سۭتۍ چھِ، تٔمۍ چھِ لَو سۭتۍ پَنٕنۍ کیٛاہ؟ پَنٕنۍ شُرۍ، and cradled fair sons in her breast۔ اَمہِ ساتہٕ مےٚ ووٚن گۄڈٕنیتھٕے، یُس یہِ ووٗمٮ۪ن چھِ آسان، یہِ چھِ خانٛدرٕ پَتہٕ۔ خانٛدرٕ پَتہٕ کیٛاہ چھُ گژھان؟ أمِس چھِ آسان شُرۍ، أمِس چھِ آسان اَتہِ یُس یہِ مول موج چھِ أمِس آسان اَتہِ، أمِس ہسبنٛڈ سُنٛد یا شُرۍ، أمِس چھُ پٮ۪وان یِمَن خدمت کَرٕنۍ۔ یہِ کیٛاہ چھِ کَران؟ کرٛیڈلڈ فِیَر سَنٕز، یہِ چھِ جوٗلَس جُلاوان یِمَن پنٛنٮ۪ن نیٚچوٮ۪ن پالان، پَنٛنٮ۪ن آن ہَر فیتھفُل برٛٮ۪سٹ۔ بَڑٕ وفادٲری سان چھِ یہِ پنٛنٮ۪ن کیٛاہ؟ یِمَن شُرٮ۪ن پالان۔ Serves her household in a fruitful pride۔ سۄ چھِ پنٛنِس گَرَس واتان بَڑٕ فروٗٹفُل پرٛایڈٕ سان، فخرٕ سان چھِ سۄ واتان۔ سۄ چھِ پَنٕنۍ زِندگی سورُے یُس أمِس آسان چھُ، تِکیٛازِ اَمہِ ساتہٕ یۄس یہِ ووٗمٮ۪ن چھِ آسان، یہِ چھِ آسان میچُوَر گٔمٕژ۔ وۄنۍ کیٛاہ؟ اَتھ سٹیجَس پٮ۪ٹھ چھِ آسان یہِ میچُوَر گٔمٕژ۔ میچُوَرٹی، یہِ چھِ پنٛنٮ۪ن شُرٮ۪ن، یہِ شُرٮ۪ن پالان، برٛٮ۪سٹ گوٚو چھاتی پے، پنٛنہِ چھاتہِ پٮ۪ٹھ چھِ أسۍ دۄد دِوان، باقٕے دِوان، سٔروِس ہاوُس ہولڈ، پنٛنِس گَرچہِ سارے کامہِ چھِ کَران، یہِ تہِ آسہِ کَران۔ فروٗٹفُل پرٛایڈ گوٚو، یِتھ کٲٹھۍ چھِ یہِ کَران زِ فروٗٹفُل پرٛایڈ، أمِس پٮ۪ٹھ چھُ آسان فخر پَتہٕ کٕمَن؟ گَرِکٮ۪ن، یِم گَرِکۍ آسان، آہا، اَسہِ آیے یِژھ نۄش، تٔمۍ کوٚر سون گَرٕ بدلووُن، تٔمۍ کوٚر یِتھ کٲٹھۍ سانہِ، تٔمۍ بدلٲے أسۍ سٲری، تٔمۍ کٔرۍ، سۄ چھِ واریاہ اَصٕل، تٔمۍ شُرۍ پٲلِن اَصٕل پٲٹھۍ، اَسہِ کٔرٕن خدمت۔ گوٚو، أمۍ ہٕنٛدٮ۪ن گَرِکٮ۪ن چھُ پَتہٕ آسان کیٛاہ؟ أمِس پٮ۪ٹھ فخر، پرٛایڈ۔ And worships the gods. تہٕ تِم چھِ پتہٕ، یِم زنان چھِ آسان، یِم چھِ بیٚیہِ کیٛاہ کران؟ پننٮ۪ن گاڈن کران کیٛاہ؟ یِم یِمن پنٕنۍ پنٕنۍ گاڈ چھِ آسان، ایٹ ہر ہسبینڈس سایڈ، پننِس ہسبینڈس سۭتۍ سۭتۍ، یُس ہسبینڈ چھُ آسان یِمن پننِس، تٔمِس سۭتۍ سۭتۍ چھِ یِم پننٮ۪ن دۄنوٕنی تہِ، تِم تہِ تہٕ پتہٕ أہٕنٛز وایف تہِ، یِم چھِ دۄنوَے کران کیٛاہ؟ خۄدایس عبادت، مطلب یُس یِم پنُن پنُن خۄداے چھِ آسان، یِمن چھِ عبادت کران یِم کیٛاہ؟ أتی۔ تہٕ بیٛاکھ معنی چھُ اَمیُک، مطلب یِم ہسا چھِ ہسبینڈ یُس یِمن آسان چھُ، تِم چھِ تٔمِس تہِ گاڈ سمجھان، یِم چھِ تٔمۍ سٕنٛز خدمت کران، تٔمِس تہِ پوٗجا أکِس منٛز کران۔ گوٚو، یہِ ٲس پویم یۄس لیٚچھمٕژ ٲس سروجنی نایڈوٗ۔ اَتھ منٛز وٕچھ اَسہِ، اَتھ منٛز ٲسۍ یہِ زنان ہٕنٛدۍ یِم کینٛہہ سٹیج چھِ یِوان۔ گۄڈٕنِکِس سٹیجَس منٛز چھِ آسان أمِس اَکھ بٔنٛگرِ کَلَر پَسنٛد، ڈِزاین پَسنٛد، تَمہِ ساتہٕ چھِ آسان سۄ فرٛٮ۪ش، تَمہِ ساتہٕ چھِ تٔمِس آسان، سۄ چھِ آسان خواب وٕچھان، مےٚ کَر، مطلب، خانٛدَر گژھن، یَتھ أمۍ ووٚنمُت چھُ میڈٕن رِسٹ۔ گوٚو، تَمہِ پَتہٕ وٕچھ اَسہِ، ییٚلہِ تٔمِس دوٚیِم چھُ یِوان، تٔمِس کٕم کَلَر، ییٚلہِ تٔمِس خانٛدَر چھُ آسان، پَتہٕ چھِ تٔمِس تَمہِ چہِ قٕسمٕچ بٔنٛگرِ گژھان پَسنٛد۔ تَمہِ پَتہٕ ییٚمِس لاسٹُک چھُ، ییٚلہِ أمِس میچُورٹی چھِ یِوان، ییٚمہِ ساتہٕ چھِ یُس گَرٕ پَتہٕ چھِ پَکناوان، ییٚمہِ ساتہٕ شُرۍ وُرۍ چھِ پالان۔ شُکریہ، اَمہِ پَتہٕ وٕچھو أسۍ اَمِکۍ کوسچن۔